سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ اَتھ مےٚ دِیِو تُلنہٕ، کیٛاہ گوٚو؟ تو خۄدایا، پونٛسہٕ تہِ نہٕ۔ گۄڈٕ ما چھُ وٕچھان کانٛہہ؟ پونٛسہٕ تہِ کَتھ چھِ ژےٚ؟ ہے، اما ییٚتھٮ۪ن کیٛاہ چھُ یہِ؟ اما یِم ما مَس کاسَن وٲلۍ؟ ہاں؟ مَس کاسَن وٲلۍ۔ اما سنا، ییٚتھٮ۪ن کیٛاہ چھُ؟ یِم ما چھِ مَس کاسَن وٲلۍ؟ مےٚ باسان مَس کاسَن وٲلۍ۔